تہٕ پَتہٕ روٗز وۄنۍ بَٹہٕ مالیُن صٲبنہِ کراماتہٕ۔ تٔمِس چھِ کشف کرامات آسمٕژ، بَجہِ بَجہِ کرامات، یَتھ أسۍ وٕنکیٚس ہٮ۪کو نہٕ، کیٛازِ یہِ چھُ زیوٗٹھ قٕصہٕ آسان، اَسہِ چھُ اِشارَن پٮ۪ٹھ وَنُن۔ تہٕ اَکھ واقعہ، کۄس طاقت چھُ أمِس ولی کٲمِل سُنٛد وٕنکیٚس تہِ، تہٕ بٔڑِس گَرَس تہِ چھُ پٮ۪وان اَتھ سبزی نِش رجوع کرُن، چھُنہ؟ یہِ چھُ بوٚڑ بارٕ دیُت، مےٚ باسان، اَسہِ پَزِ یِمَن چیٖزَن پٮ۪ٹھ سَنُن۔ تہٕ اَتہِ چھُ حیٲتی ہُنٛد اَکھ اَہَم زَن چھُ بَٹہٕ مالہِ صٲب گَرٕ گَرٕ تلٲشی کران، یِمو ما روٚن کۄکَر پوٗت، کٲنٛسہِ ما روٚن ناٹہِ پھوٚل۔ طاقت چھُ پٔتۍ کِنۍ، چھُنہ؟ غٲبی طاقت کہِ أمِس رئیٖسَس چھُ دَپان، ماز مہ اَن کِہیٖنۍ، آز کھےٚ سادٕ۔ یہِ چھُ اَتھ پٮ۪ٹھ تسلیٖم کٔرِتھ۔ اوسمُت چھُ سخی تہٕ سخاوتَس چھُ تیوٗت درجہٕ بشیر صٲب، عبادتَس چھُنہٕ تیوٗت درجہٕ۔ ییٚلہِ ٲنَس تہٕ گٲنَس أسۍ ابجدی حساب کَڑو، یہِ چھُ بَنان 1070۔ گٲنَس چھُ قۭمَتھ 1000، ٲنَس چھُ قۭمَتھ 70، گوٚو نا 1070؟ یہِ کیٛاہ دٔلیٖلہ چھِ بشیر صٲب؟ خوابَس منٛز دیُت أمِس، ہُمِس، ہُہ اوس مُلا حسن خۄشنویٖس اوس سُہ، سُہ اوس زِندٕ عٲلِم مُریٖد۔ تٔمِس آو نہٕ زِندگی، یعنی پننہِ حیٲتی منٛز یہِ کُس حرف چھُ، ہُمۍ دیُت أمِس خوابَس منٛز۔ الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظرین، تُہۍ چھِو زانان کہِ یۄس یہِ پِروٲر سٲنۍ چھِ، یۄس یہِ کٔشیٖر چھِ، یہِ چھِ ریٚشیو، مُنیو، اولیاہو، غوثو سۭتۍ بٔرِتھ۔ پرٛٮ۪تھ گامَس منٛز، پرٛٮ۪تھ جایہِ چھِ اَسہِ انشاء اللہ الرحمن اولیاء، یِہُنٛد اَسہِ واریاہ دیُت چھُ یَتھ کٔشیٖرِ۔ تہٕ کینٛہہ اولیاء چھِ یِم زَن گُمنام اولیاء چھِ، یِہُنٛد نہٕ تیوٗتاہ ناو چھُ کینٛہہ، تہٕ یِمَن سۭتۍ نااِنصٲفی چھےٚ گٔمٕژ۔ تہٕ کینٛہہ چھِ اَسہِ ریشی یِمَن منٛز چھِ، تہٕ سادات تہِ چھِ تِمَن منٛز کینٛہہ یِم زَن بَڑٕ مشہوٗر چھِ۔ تہٕ یِمنٕے منٛز چھُ ناو اَکھ، سُہ گوٚو بابا داوٗد رحمتہ اللہ علیہ المعروف بَٹہٕ مالوٗ، ییٚمِس أسۍ وَنان چھِ بَتہٕ مالوٗ۔ تہٕ عام زبٲنٮ۪ن پٮ۪ٹھ سٲرسٕے کٔشیٖرِ ہُنٛد پرٛٮ۪تھ کانٛہہ فرد چھُ یہِ زانان کہِ بَٹہٕ مالوٗ، بَٹہٕ مالوٗ چھِ أسۍ وَنان۔ تہٕ کٔشیٖرِ نٮ۪بَر تہِ چھُ یہِ ناو، سرینگرَس منٛز چھُ پَتہٕ بَٹہٕ مالوٗ۔ تہٕ مےٚ چھُ کَنَن گوٚمُت کہِ یُس یہِ بَٹہٕ مالوٗ اَتھ ناو وَنان چھِ، تہٕ وۄنۍ چھِ أسۍ عام پٲٹھۍ اَتھ وَنان بَٹہٕ مالیُن، بَٹہٕ مالیُن۔ تہٕ یہِ چھُ أکِس ولی کٲمِل سٕنٛدِس ناوَس سۭتۍ مُنسلِک اَتٮ۪تھ۔ تہٕ اَصٕل ناو ییٚمِس بابا داوٗد چھُ اوسمُت رحمتہ اللہ علیہ۔ تہٕ أمِس کیٛازِ پیوٚو یہِ بَتہٕ مول ناو؟ تہٕ أمِس سُنٛد کیٛاہ دیُت چھُ یَتھ کٔشیٖرِ تہٕ اَتھ پنٛنِس علاقَس؟ یہِ کَر زاو؟ یہِ کَمہِ سِلسِلُک چھُ؟ تہٕ آز یَژھو أسۍ أمِسٕے بَٹہٕ مالوٗ صٲبَس مُتعلِق کَتھ کَرو أسۍ۔ مولانا شیخ عبدالغنی بٹ صٲبَس چھِ أسۍ برونٛٹھ کَنہِ بِہِتھ۔ آز اوس یِہُنٛد دۄہ، آز اوس یِہُنٛد وۄرُس، تہٕ اَسہِ گوٚو اچانکٕے یہِ پروگرام۔ اَسہِ دوٚپ أسۍ دِمو اوکُن نظرا، تہٕ بہٕ چھُس لگ بگ اَکہِ دۄہ چھُس بہٕ نیٚبٕرۍ کِنی درٛامُت تِتھ پٲٹھۍ نہٕ کینٛہہ، تہٕ لگ بگ گۄڈٕنِچ لَٹہِ، تہٕ مولانا صٲبَن تہِ ووٚن، دوٚپُن واریاہ کٲلۍ ووتُس بہٕ تہِ آز اَتھ زیارتَس پٮ۪ٹھ۔ اَتہِ وُچھ اَسہِ، آز اوس اُہُنٛد دۄہ، آز اوس اُہُنٛد وۄرُس، مٲلہٕ چھُ اَصٕل پٲٹھۍ لَگان۔ تہٕ یہِ نہٕ مےٚ ذہنَسٕے منٛز پنٛنہِ جایہِ اوس کہِ یہِ اَمہِ حِسابہٕ آسہِ اَتہِ سرینگرَس منٛز آسان۔ تہٕ بہرحال، اَسہِ دِژ حٲضِری، اللہ تعالیٰ بوٗزِن کہِ سٲنۍ حاجات، تُہٕنٛدۍ حاجات، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدۍ حاجات کٔرِن روا آز أہٕنٛدے پاسہٕ۔ تہٕ بہرحال، أسۍ گژھو مولانا شیخ عبدالغنی بٹ صٲبَس کُن تہٕ أسۍ پرٛژھو یِمَن کہِ یہِ بَٹہٕ مالوٗ صٲب، ییٚمِس أسۍ بابا داوٗد وَنان چھِ، أمِس کیٛازِ پیوٚو ناو بَٹہٕ مالوٗ، بَتہٕ مالوٗ، پَتہٕ چھِ اَتھ وَنان بَٹہٕ مالوٗ، تہٕ اُہُنٛد دیُت کیٛاہ چھُ تہٕ کَر، کَتھ وقتَس منٛز زاے یِم۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الله ولي الذين آمنوا يخرجهم من الظلمات إلى النور. السلام علیکم معزز حاضرین سامعین۔ بشیر صٲب، اللہ تعالیٰ فرماوان، بہٕ ہسا چھُس پننٮ۪ن ٹاٹھٮ۪ن کڑان انہِ گٹہِ کہِ عالمہٕ منٛزٕ، نِوان چھُسکھ گاشس کِس عالمس منٛز۔ گوٚو، امہِ حساب چھِ زٕ عالم، اکھ چھُ انہِ گٹیُک، بیٛاکھ چھُ گاشُک۔ انہِ گوٚٹ چھُنہٕ اتہِ مُجرا معنی تھاوان رٲژ ہُنٛد انہِ گوٚٹ، انہِ گوٚٹ چھُ اتٮ۪تھ تھاوان معنی تِم اوصاف، تِم اطوار، سُہ وۄتھُن بِہُن یُس مذموم چھُ، خراب چھُ، مُضِر چھُ، یَتھ منٛز حسد چھُ یِوان، خۄداے دِنہٕ نجات، منافقت چھُ یِوان، ناچٲکی چھِ یِوان، شیطان سٕنٛز حرکات چھِ یِوان۔ اوصافِ رذیلہ۔ آ، تَتھ چھِ وَنان اَنہِ گوٚٹ۔ تہٕ گاش گوٚو پَتہٕ اوصافِ حسنہ کِس دُنیاہَس منٛز، یِم زَن رٕژٕ کامہِ چھےٚ، رٕژَن کامٮ۪ن ہٕنٛدِس دُنیاہَس وَنو گاشُک عالم، خراب کامٮ۪ن ہٕنٛدِس دُنیاہَس وَنو اَنہِ گَٹیُک عالم۔ تہٕ اللہ تعالیٰ دَپان، بہٕ ہسا چھُس پنٛنٮ۪ن ٹاٹھٮ۪ن اَمہِ اَنہِ گَٹہِ کہِ عالمہٕ منٛز کَڑان گاش کِس عالمَس۔ یِہوٚے وجہ چھُ، یِم اللہ تعالیٰ سٕنٛدۍ ٹٲٹھۍ چھِ، تِمن چھےٚ تمام تِم خصٲیلہٕ ختم آسان گٔمژٕ، یِمن أسۍ وَنان چھِ نفسٲنی خواہشات چھِ خصلت یا شیطٲنی خصلت یا خراب خصلت۔ تِم چھِ مجسم آسان صفاتِ حسنٕکۍ، یعنی رٕژن خصلتن ہٕنٛدۍ، یِم وۄنۍ وُنہِ تتھ عالمس منٛز نٮ۪برٕے چھِ آسان، أسی ہی گۄناہ گار۔ تہٕ کینٛہہ چھِ رلہٕ مِلس منٛز پتہٕ آسان، أڑ ہنا اوصافِ حسنہ تہٕ أڑ ہنا ہُہ۔ تہٕ کینٛہہ چھِ پتہٕ آسان، خۄدا دِیِن نجات، تِم چھِ اوصافِ مذمومہسٕے منٛز، یعنی خراب خصلتن منٛز یہِ دُنیا گُزاران۔ تٔتھۍ وَنو پتہٕ اَنہِ گَٹیُک عالم۔ تہٕ اللہ تعالیٰ وَنان، یِم میٲنۍ ٹٲٹھۍ چھِ، یعنی خۄداے سٕنٛدۍ ٹٲٹھۍ، تِم گٔے اولیاء، بُزرگانِ دیٖن، دوستانِ خۄدا، عٲرِف، تِم چھِ ہُمہِ اَنہِ گَٹہِ کہِ عالمہٕ منٛز آسان، تٔمۍ کٔڑمٕتۍ پننہِ فضلہٕ سۭتۍ، پننہِ کرمہٕ سۭتۍ۔ أسۍ منٛگو خۄدایَس أزکہِ دۄہ کہِ پاسہٕ سٲرسٕے کایناتَس کٔڑِن اَمہِ ظُلمات منٛزٕ، اَمہِ اَنہِ گَٹہِ کہِ عالمہٕ منٛزٕ، تہٕ اَسہِ نِیِن پننِس عالمَس کُن، یَتھ زَن گاشُک عالم تٔمۍ ووٚن، بپاسِ رسوٗلِ خۄدا۔ یِموٕے بُزرگو منٛزٕ یِم تٔمۍ اَنہِ گَٹہِ منٛز کٔڑۍ، یِموٕے بُزرگو منٛز ییٚتٮ۪ن تۄہہِ تمہیٖدن ووٚنوُ، آز چھُ عرسِ مُبارک حضرتِ شیخ داووٗد المعروف بٹمالوٗ صٲب رحمتہ اللہ تعالیٰ علیہ۔ تہٕ یہِ چھُ بٹہٕ مالنِس منٛز، یُس زَن سرینگرَس منٛز اَکھ، یہِ ہسا یہِ مرکزی حیثیت وٕنکیٚس اَتھ بستی چھےٚ۔ تہٕ یِتھ پٲٹھۍ تۄہہِ ووٚنوُ کہِ واریاہ کال ییٚلہِ بہٕ پَران اوسُس اَتہِ امر سِنگھ کالجہِ، تِمن دۄہَن چھُس بہٕ اور گوٚمُت، پَتہٕ آیہِ نہٕ فُرصتھا کینٛہہ۔ تہٕ ٲدۍ ٲدی ییٚلہِ زَن آز تَتہِ 24ہِم اوس وۄرُس اوس، بہٕ اوسُس گَرِ بِہِتھ، مےٚ آو نفر اَکھ، دوٚپُن، "بہٕ حظ چھُس شہرُک۔" مےٚ اوس، "شہرٕ کَمہِ علاقُک چھُکھ؟" دوٚپُن، "بہٕ چھُس بٹہٕ مالنیُک۔" أتی ؤژھ وۄرسٕچ کَتھ۔ تہٕ تام آو پَتہٕ بیٛاکھ فون تہِ، "ژےٚ اوسُے، ژٕ ٲسۍ دَپان بہٕ وَسہٕ وۄرسُک دۄہ،" تہٕ مےٚ دوٚپُس، "ییٚتہِ چھُ مےٚ بٹہٕ مالنیُکُے نفر بِہِتھ۔" تہٕ بہرحال یہِ گوٚو بٲعثہٕ۔ تٔمۍ نفرَن دوٚپ، یُس مےٚ نِش اوس سۭتۍ، تٔمِس چھُ معراج دیٖن صٲب ناو۔ دوٚپُن، "نہ حظ، ژٕ وۄتھ مے سۭتۍ، ژٕ وۄتھ مے سۭتۍ۔" مےٚ دوٚپُس، "نہ، وۄنۍ وٕچھٕ بہٕ، اگر بہٕ وَسہٕ تہٕ بہٕ وَسہٕ تیٚلہِ ژیٖرۍ پَہَم۔" یِہوٚے گوٚو تُہُنٛد، میون بٹہٕ مالنہِ وَسنُک بٲعثہٕ۔ مےٚ باسان، یہِ چھِ مُبارکٕچی کَتھ، اَتھ چھےٚ رَز آسان پَتہٕ، ییٚمہِ ساتہٕ دِلَس منٛز کُنہِ جایہِ، رٕژِ جایہِ گژھنُک آسان چھُ وۄمید یا خیالات، تَتھ چھُ پَتہٕ اللہ تعالیٰ اَکھ ذٔریعہٕ کَران توٚتَتھ واتنُک۔ تہٕ وٕنکیٚس ییٚتٮ۪ن أسۍ آستانَس برٛونٛہہ کَنہِ سلام کوٚر، اوٚتُے ووت یہِ نفر، معراج دیٖن صٲب۔ گۄڈٕ حظ وٕچھو، یُس یہِ ولی کٲمِل چھُ، أمِس چھُ اصلی ناو داوٗد، تہٕ ذات آسہِ یِمن شیخ، تہٕ وَنان چھِ یِمن شیخ داوٗد۔ تہٕ مگر شیخ داوٗد سۭتۍ چھُنہٕ یہِ عامَس منٛز مشہوٗر کینٛہہ، یہِ چھُ بٹہٕ مالنہِ صٲب کہِ ناوٕ حِساب مشہوٗر۔ اوٚتَن واتو أسۍ پَتہٕ۔ گۄڈٕ وٕچھو أسۍ کہِ یہِ کَتھ زمانَس منٛز زاو، کَتھ زمانَس منٛز پرٛتھیو۔ کیٛازِ ہسٹری چھےٚ وابستہٕ گژھان یِمن شخصیاتن سۭتۍ، تَمہِ سۭتۍ چھُ تران فِکرِ تَمہِ ساتہٕ کِس لَسنَس بَسنَس منٛز کِتھ پٲٹھۍ آسہِ أمۍ پَنٕنۍ زِندگی گُزٲرمٕژ۔ تہٕ أسۍ گژھو گۄڈٕ اوٚتَتھ، 2-3 مِنٹ دِمو اوٚتَتھ۔ یہِ حظ چھُ یہِ بہلہِ پایُک ولی کٲمِل، أمۍ چھُ دۄن حکوٗمتن ہٕنٛدۍ حصہٕ وٕچھمُت۔ ییٚمہِ ساتہٕ چکن ہٕنٛز حکوٗمت ٲس ییٚتہِ، تہٕ ٲخری بادشاہ چکن ہُنٛد یعقوب شاہی چک۔ تٔمۍ کٔر تقریٖباً 1-2 ؤرین حکوٗمت ییٚتہِ، 994 پٮ۪ٹھ 996 تام ہِجری۔ تہٕ یہِ اوس لاسٹ، یعنی ٲخری چکن ہُنٛد بادشاہ۔ أہنٛدِس اختتامس پٮ۪ٹھ 994 منٛز بیوٗٹھ سُہ تختس، 96 منٛز درٛاو سُہ۔ تہٕ أتھۍ 94، 96 منٛز چھُ تھنہٕ پیوٚمُت شیخ باب داوٗد۔ گوٚو، یہِ کتھ دورس منٛز زاو؟ چک دورس منٛز۔ چک دورس منٛز، اختتٲمی دورس منٛز۔ اگر اختتٲمی دور اوس، مگر اوس اَتہِ ژکنٕے ہُنٛد کِنہٕ کِہیٖنۍ؟ اَمہِ پتہٕ آو یور مغل تہٕ اکبر بادشاہ آو پتہٕ۔ اکبر بادشاہس پتہٕ آو، یہِ ہسا یہِ، پتہٕ چھُ اُہُنٛد زُرۍ یِم چھِ جہانگیٖر، پتہٕ چھُ شاہ جہان، یِم چھِ بیٚہوان تختس، پتہٕ اورنگزیب۔ تہٕ اورنگزیب سٕنٛدۍ حکوٗمت تہِ وٕچھ أمۍ، شاہ جہان سٕنٛز تہِ، جہانگیٖر سٕنٛز تہِ، اکبرٕنۍ گٔے ٲستی۔ گوٚو زٕ دور وٕچھ أمۍ۔ اکھ وٕچھُن زایُن لوٚبُن چک دورس منٛز، لاشعوٗریتُک عالم یُس اوس، کھۄکھٕج کرنُک عالم یا پکنُک عالم، تہٕ بالغیت ہُنٛد عالم پرٛتھیو یہِ مۄغل دورس منٛز۔ تہٕ أتھۍ دورس منٛز بنیو یہِ خۄداے سُنٛد ٹوٹھ تہِ۔ تہٕ پانٛژن بادشاہن ہٕنٛز چھِ أمۍ تیٚلہِ پنٕنۍ پٲٹھۍ حکوٗمت وٕچھمٕژ۔ یعقوب شاہ چک سٕنٛز، اکبر بادشاہ سٕنٛز، جہانگیٖر سٕنٛز، شاہ جہان سٕنٛز تہٕ بیٚیہِ اورنگزیب سٕنٛز۔ تہٕ یہِ چھُ اَمے ییٚتٮ۪تھ یہِ بسان چھُ بٹہٕ مالیُن، أتھۍ بستی منٛز چھُ اوسمُت، یہِ چھُ اوسمُت گرٕ 5-10 اَتٮ۪تھ۔ درٛٲڑیال اوس اَتھ ناو، یِمن گرن 5-10۔ باقٕے چھُنہٕ اوسمُت اَتہِ کانٛہہ۔ بٹہٕ مالیُن چھُ ٲبی زٔمیٖن، یہِ چھُ سورُے ٲبی زٔمیٖن۔ تہٕ اَسہِ حظ چھُ بشیر صٲب، اکھ بُزرگ اوس اَسہِ مقامس منٛز، مرحوٗم رحمان ریشی صٲب رحمتہ اللہ علیہ، خۄدا کٔرِنَس مغفرت۔ سُہ اوس مےٚ بڑٕ محبت کران، سُہ اوس وٲنٛسٹھ اِنسان، 120 تام آسہِ ہے سُہ، مگر اوس سیوٚد، بیٚیہِ اوس مضبوٗط اِنسان، بیٚیہِ اوس اَتھ لۄیہِ خۄیہِ سۭتۍ اوس سُہ، اَتھ نہ عرفان سلسلس سۭتۍ۔ تٔمِس ٲس واریاہ بُزرگن ہٕنٛدۍ کلام یاد، خاص کر یہِ ہسا یہِ کُنتُ کنزاً آوے، شمس صٲبٕنۍ کلام ٲسۍ تس یاد۔ سُہ اوس لاہور تہِ گوٚمُت پننہِ وقتہٕ تہٕ تٔمِس اوس یِمن چیٖزن ہٕنٛز پتہٕ اوس سُہ میٹھان کُنہِ ساتہٕ، سُہ اوس دَپان، "ہے، آز کیٛاہ وَنان چھِو تُہۍ؟" تَمہِ دۄہ ٲسۍ وَنان، آز تہِ چھِ وَنان پرٛٲنۍ شیر گٔڑۍ۔ شیر گٔڑۍ گوٚو سیکریٹریٹ یُس چھُ، ییٚتٮ۪ن نہ مرکز، ییٚتٮ۪ن یہِ چھُ بٹہٕ مالیُن، یَتھ أسۍ سیکریٹریٹ وَنان چھِ تہٕ وۄنۍ چھِ وَنان أسۍ ژھوٚٹرِتھ سیکریٹ۔ اَتھ ٲسۍ وَنان شیر گٔڑۍ۔ اَتھ چھِ وَنان وٕنکیٚس، پرٛٲنۍ چھِ وَنان وٕنکیٚس تہِ اَتھ شیر گٔڑۍ۔ دوٚپُن، یِم شیر گٔڑِ تام چھےٚ مےٚ نٮ۪نٛدٕ کَرِمَژ۔ گوٚو بٹہٕ مالنہِ اَپور، لگ بگ لال چوکَس تام۔ دوٚپُن، یہِ اوس ٲبی یوت۔ ییٚمہِ ساتہٕ وۄنۍ آز برونٛہہ 377 ؤری چھِ گژھان بٹہٕ مالنہِ صٲبَس، 307 گوٚو دوٗن 400 ؤری۔ دوٗن 400 ؤری۔ أسۍ چھِ کران یہِ 20مہِ صدی ہٕنٛز کَتھ، 21مہِ صدی ہٕنٛز کَتھ، کیٛازِ سُہ بڑیو پرسُے رحمان ریش، کینٛہہ ؤری گٔے تَس۔ تہٕ 400، دوٗن 400 ؤری برونٛہہ، تیٚلہِ آسہِ ہے سورُے شہر جنٛگلُے، اوس نا؟ تہٕ ییٚمہِ ساتہٕ وۄنۍ یِم گرٕ ٲسمٕتۍ چھِ تَتہِ بسان، یِمنٕے گرن أتھۍ پیوٚو پتہٕ ناو بٹہٕ مالیُن، تہٕ اوٚتَتھ تہِ واتو أسۍ تھوڑا پیوٗنٛت کھنٛڈ گٔژھِتھ۔ یُس یہِ درٛٲڑیال چھُ، تہٕ یہِ چھُ اوسمُت بذاتِ خود یہِ زٔمیٖنٕے یوت، تہٕ یہِ تہِ چھُ اوسمُت زٔمیٖندارٕے۔ شیخ داوٗد چھُ اوسمُت بوٚڑ زٔمیٖندار تَمہِ ساتہٕ۔ تہٕ بلکہِ چھُ اوسمُت یہِ تیوٗت محنت کش اِنسان، یہِ چھُ پانَے اوسمُت کماوان، پانَے اوسمُت نٮ۪نٛدٕ کران، پانَے اوسمُت دانٛدن آسان۔ تہٕ رٮ۪وایت چھِ أہٕنٛدِس زٔمیٖندٲری مُتعلِق، ییٚلہِ دانٛدٕ پھرٛوٹٕے نِوان اوس، سُہ اوس گژھان دانٛد پھِرنہٕ وِزِ، کھۄر اوس گژھان بیٚیہِ سٕنٛدِس ڈوٗرِس منٛز، گژھِ ہے نہٕ قۄدرٔتی۔ پَتہٕ اوسمُت چھُ یہِ فی ساتہٕ یہِ کھۄر چھَلان أمِس۔ تہٕ یہِ رَبہِ ہن یۄس اَمہِ بیٚیہِ ڈورِچ ٲس آسان، یہِ اوس تٔتھۍ منٛز چھَلان تہٕ واپَس ترٛاوان یہِ رَبہِ ہن۔ یہِ اوس تقویٰ، یہِ ٲس پرہیزگٲری۔ أسۍ تہِ چھِ لۄکٕٹۍ مۄکٕٹۍ زٔمیٖندار، ییٚلہِ زَن أسۍ کُلۍ تہِ چھِ نِوان تھٔلِتھ، گاسہٕ تہِ چھِ نِوان تھٔلِتھ، بیٚیہِ چھِنہٕ زانان أسۍ یہِ گۄناہ، ما چھِ ٹوٹلی زانان أسۍ گۄناہ۔ أسۍ، یعنی ییٚلہِ اوٚتَتھ کَرو، یہِ ما چھُ وۄنۍ آلِ رسوٗلو منٛز بظٲہِر، یہِ ما چھُ قریشو منٛز، یہِ ما چھُ کُنہِ، یہِ چھُ تِموٕے اعرابیو منٛزٕ یَتھ أسۍ عام طور وَنان زٔمیٖندار۔ مگر ییٚلہِ اَتھ زٔمیٖندٲری منٛز، یَتھ پنٛنِس کارَس منٛز یہِ پاک روٗد، خۄدایَس کوٗتاہ پَسنٛد آسہِ یہِ آمُت۔ یہِ کوٗتاہ اِنتہا چھُ پرہیزگٲری ہُنٛد۔ مگر أمۍ چھُنہٕ پوٚرمُت ووٚرمُت کِہیٖنۍ۔ ٹوٹلی چھُنہٕ یہِ درسگاہ گوٚمتُے تَمہِ وقتہٕ حِسابہٕ۔ تہٕ اُہُنٛد یُس یہِ زایُن چھُ، سُہ چھُنہٕ کُنہِ رجسٹری منٛز درٕج کہِ یہِ کَمہِ دۄہ چھُ زامُت، کیٛازِ پَرنُک لیکھنُک ماحولٕے اوس نہٕ۔ وُنہِ تہِ چھُنہٕ اَڑٮ۪ن، یہِ ہسا یہِ، اگر 100 ؤری برونٛہہ أسۍ کٲنٛسہِ ہُنٛد وَنو زایہِ سَن، یہِ تہِ نیرِ نہٕ۔ تہٕ ییٚلہِ وۄنۍ 400 ؤری برونٛہہ أسۍ کَتھ کَرو، تہٕ وۄنۍ چھُ تَران اَسہِ فِکرِ، یہِ کوٗتاہ وٲنٛسہِ آسہِ ہے۔ یہِ چھُ 1070س منٛز، 1070 ہِجری منٛز ییٚمہِ دُنیا درٛامُت۔ آز برونٛہہ 377 ؤری۔ تہٕ تقریٖباً ییٚلہِ یہِ زاو چک دور کِس انتہاہَس منٛز، ٲخرت دورَس منٛز تہٕ پرٛتھیو ہُتھ منٛز، لگ بگ چھُ یہِ زامُت، مٲنۍتو تُہۍ، 1070 والو أسۍ، 70 وُہُر اگر یہِ تھاوون أسۍ، تیٚلہِ چھُ یہِ 1098 ہیوٗ زامُت چھُ یہِ۔ تہٕ أمۍ چھُنہٕ پوٚرمُت کِہیٖنۍ، مگر أمِس کٔمۍ ووٚن یہِ کہِ یہِ لُکہٕ ہُنٛد یہِ رَبہِ پیوٗنٛت دانٛدَس لارُن؟ حالانکہِ گۄناہ چھُنہٕ یہِ دانٛدَس لارُن، سانہِ کِنۍ چھُنہٕ یہِ گۄناہ کینٛہہ، چھُ تہِ نہٕ تیوٗت تہٕ رَٹہِ تہِ نہٕ اللہ تعالیٰ اَتھ پٮ۪ٹھ تیوٗت کینٛہہ۔ مگر یہِ چھُ پرہیزگٲری، أتھۍ وَنان چھِ تقویٰ۔ یُس أسۍ ماہِ صیامَس وَنان، ماہِ صیامَس منٛز آیت چھےٚ، لعلکم تتقون، شاید ما وٲتِو تُہۍ اَمہِ روزدٲری سۭتۍ، اَمہِ عبادتہٕ سۭتۍ تقویٰ کِس درجس پٮ۪ٹھ۔ تقویٰ کِس۔ واتان چھِنہٕ أسۍ کینٛہہ۔ کیٛازِ بہٕ ووتُس نہٕ ییٖتِس بُڈٕ گٔژھِتھ کِہیٖنۍ تقویٰہَس پٮ۪ٹھ۔ یہِ وٕچھ ژٕ، یہِ کِتھ پٲٹھۍ چھُ تقویٰ کِس درجس پٮ۪ٹھ ووتمُت۔ تقویٰ گٔے یِہوٚے، یعنی پرہیزگٲری۔ دوٗر روزُن غلطیو نِش۔ تہٕ ییٚلہِ زن یہِ ربہِ پیوٗنٛت تہِ اوس چھلان أمِس دانٛدس، باقٕے کم غلطی آسن أمۍ کَرِمَژٕ؟ گوٚو، یہِ چھُنا اللہ تعالیٰ ہن کوٚڑمُت اَمہِ اَنہِ گَٹہِ کہِ عالمہٕ منٛز؟ چھُنا یہِ تہِ اَنہِ گَٹہِ کہِ عالم یُس یہِ لُکہٕ ہُنٛد کھیٚیہِ حرام ٲسۍ؟ تہٕ یہِ کِتھ پٲٹھۍ چھُ اللہ تعالیٰ ہن کوٚڑمُت تہٕ نیوٗمُت چھُن گاش کِس عالمس منٛز؟ تہٕ اللہ تعالیٰ أنِن اَسہِ تہِ اَتھ گاش کِس عالمس منٛز۔ وۄنۍ چھُ ییٚلہِ أمِس اللہ تعالیٰ ہن یٲری ٲس کٔرمٕژ، یِم چھِ آسان ازلہِ مقبوٗل، یِمن چھُ پتہٕ خواجہ خضر سمکھان، یِمن چھُ پتہٕ کانٛہہ نتہٕ کانٛہہ ذٔریعہٕ بنان، ییٚتٮ۪ن یِمن پتہٕ اعلیٰ مقام حٲصِل گژھان چھُ۔ تہٕ یِم چھِ طریٖقت کہِ حسابہٕ چھِ یِم سلسلے رلان حضرت سلطان العارفین رحمۃ اللہ تعالیٰ علیہ۔ کیٛازِ تُہُنٛد بہلہِ پایُک یہِ ہسا یہِ طٲلب چھُ، بہلہِ پایُک مُریٖدِ کامِل چھُ حضرت بابا داوود خاکی رحمۃ اللہ علیہ۔ پتہٕ بنے تس پنٕنۍ خلیفہٕ، پتہٕ چھُ اکھ بُزرگ تمے سلسلُک الحداد ریشی رحمۃ اللہ تعالیٰ، سُے چھُ یِمن مُرشِد پاک اوسمُت۔ یوٚتَن تام آیہِ اَسہِ کینٛہہ کَتھ، اَکھ گوٚو یہِ کہِ یہِ چھُ اَن پَڑھ بظٲہِر، بیٚیہِ آو یہِ کہِ أمۍ کُس دور چھُ یہِ ہسا یہِ وٕچھمٕتۍ، تہٕ بیٚیہِ یی وارٕ کارٕ وۄنۍ یہِ ہسا یہِ کہِ أمۍ کِتھ پٲٹھۍ کوٚر پَتہٕ باقٕے زندگی یہِ ہسا یہِ گُزارُن۔ حضرت، ییٚتٮ۪تھ آیہِ اَسہِ کَتھ کہِ یہِ کَتھ دورَس منٛز چھُ پرٛژھِ آمُت، کَتھ دورَس منٛز چھُ زامُت، تہٕ گوٚو لگ بگ 70، 72، 73 ؤری چھِ أمۍ بظٲہِر وٲنٛس یَتھ دُنیاہَس پٮ۪ٹھ گُزٲرمٕژ۔ تہٕ تقویٰ آو، خصوٗصاً آیہِ ذِکِر تقویٰہٕچ أہٕنٛز۔ تہٕ گوٚو، یہِ چھُ سانے بیرِ ہُنٛد، یَتھ أسۍ وَنان زٔمیٖندار بیرِ ہُنٛد چھُ۔ تہٕ اَتٮ۪تھ چھِ أسۍ تہِ وٕچھان، بہٕ چھُس یِہوٚے زٔمیٖندار، أسۍ چھِ کُل لاگان پنٛنِس منٛز گۄڈٕ تہٕ ٹِہُر گژھِ اَسہِ بیٚکہِ سٕنٛدِس منٛز اَتھ واتُن۔ خاص کر یَتھ آز چھُ سونتُے، یَتھ سونتَس منٛز کۭتیٛاہ نیٛاے کیٛاہ چھُ آسان۔ تہٕ بہرحال اَتٮ۪تھ تہِ سَنو أسۍ أکِس مِنٹَس کہِ أمِس کیٛاہ اَتھ نہ وَنہِ ہے کانٛہہ تہٕ نہ باسان مےٚ خۄدا صٲب تہِ وَنہِ ہے نہٕ أمِس کینٛہہ، ژےٚ کیٛازِ گٔے بیٚکہِ سٕنٛدِس، أہٕنٛدِس منٛز تہِ آسہِ ہے ہُمِس دانٛدَس منٛز گژھان بیٚکہِ سٕنٛدِس منٛز۔ تہٕ گوٚو اُہُنٛد تقویٰ، اُہٕنٛز پرہیزگٲری آیہِ اَسہِ برٛونٛہہ کُن۔ ییٚتٮ۪تھ أسۍ چھِ وَنان، اَکھ جماعت چھِ اَسہِ چھِ وَنان، اولیاء اولیاء مہٕ کٔرِو، یہِ اولیاہَن کوٚر تی کٔرِو، تہٕ کُس کَرِ یہِ؟ سوالٕے چھُنہٕ۔ بیٚیہِ وٕنکہِ کِس وقتَس منٛز یہِ گوٚو، یِمو چھُ تہِ گۄناہ زونمُت، یہِ نہٕ سٲنِس تصورسٕے منٛز۔ تہِ زون یِمو گۄناہ، تہٕ گۄناہٕچ چھَنہٕ پَتہٕ کَتھٕے گۄناہ۔ بشیر صٲب، یہِ گوٚو اُہُنٛد اکھ پہلو أہٕنٛدِ لَسنہٕ بَسنُک۔ لَسنہٕ بَسنُک۔ گۄڈٕنٮ۪تھ چھُ آسان وٕچھُن کٲنٛسہِ شخصیت ہُنٛد لَسنہٕ بَسنُک تہِ، اُہُنٛد لین دین کیٛاہ چھُ روٗدمُت، اُہُنٛد اثر رسوٗخ کیٛاہ چھُ روٗدمُت، اُہُنٛد خلقن سۭتۍ زِندٕ روزنُک کیٛاہ چھُ، یہِ آو اُہُنٛد تَمے حِسابہٕ۔ أتھۍ زٔمیٖندٲری منٛز اوس یہِ پَتہٕ بیٛاکھ کامہِ ہنا اکھ کران، لۄکٕٹ مۄکٕٹ تجارتن، کیٛازِ برٛونٛہہ چھُ اوسمُت نُنہٕ درٛاگ۔ نُنہٕ درٛاگ چھُ واریاہ برٛونٛہہ، کٔشیٖرِ منٛز اوس نُنہٕ درٛاگ اوسمُت طوٗفانُک۔ علمدار سٕنٛدِ وقتہٕ تہِ اوس نُنہٕ درٛاگ، تَمہِ برٛونٛہہ تہِ اوس، اَمہِ ساتہٕ تہِ اوسمُت۔ یہِ چھُ اوسمُت پانَے گژھان، اوس کُنُے لاہور اوس یہِ گژھان نوٗنَس۔ یِم ٲسۍ گژھان رٮ۪تہٕ کالہِ، کیٛازِ وَنٛدَس بَنہِ ہا نہٕ تور گژھُن کینٛہہ۔ دَپان یہِ اوس یوٗت طاقتور، یوٗت بہادُر اوس یہِ، تقریٖباً اوس یہِ کھار نوٗن اَنان نَکھَس تَتہِ پٮ۪ٹھ۔ تَمہِ دۄہ اوس کھارٕے وَنان، پرٛٲرِس تام ٲسۍ نا کھار۔ پَتہٕ 15 ترٛکھ ٲسۍ تَن، 14 ترٛکھ، پَتہٕ ٲسۍ دَپان اَکھ نُنہٕ کھار اوس یہِ اَنان۔ پَتہٕ کٔژ دۄہ آسانَس لَگان تہٕ پَتہٕ اوس یہِ وان، لۄکُٹ وۄکُٹ وان ہن آسہِ ہے أمِس، تہٕ پَتہٕ اوس یہِ تجارت تہِ اوس لَرِ لوٚر أمِس اَتھ زٔمیٖندٲری سۭتۍ۔ وۄنۍ چھُ سوال، یُس یہِ زٔمیٖندار اوس، اگر أمِس دانٮ۪س 10 کھٔر آسہٕ نیران، تَمہِ ساتہٕ 4 کھٔر، یہِ کیٛاہ اوس اَتھ کران؟ یہِ اوسا وٕڑ پٮ۪ٹھ یہِ توٚملہٕ ترٛکھ دِوان؟ مثلاً، بہٕ تہِ اوسُس لۄکُٹ، ییٚلہِ زَن بَتہٕ درٛاگ اوس، پَتہٕ اوس منٛگان کٲنٛسہِ ہمسایَس، "ہے، اَسہِ نہ چھُنہٕ وَیی، توٚملہٕ ٹوٗر اَکھ دیُت۔" سُہ اوس دَپان، "ژٕ ییٖزِ روتلہِ، دۄہلہِ بَنہِ نہٕ دیُن۔" روتلہِ اوس پَتہٕ سُہ توٚملہٕ ٹوٗر، اگر لَجو دَب تہٕ سُہ اوس پٮ۪وان ؤسِتھ۔ تہٕ واریاہو بَڑیو مۄہنِیو، یِم زَن بٔڑۍ، یِمَن رۄپیہِ آسہٕ، یا بَتہٕ اوس، تِمو چھُ تَمہِ وقتہٕ زٔمیٖن ہیوٚتمُت 8 ترٛکَن، یا توٚملہٕ ترٛکھ زٕ ترٛےٚ دِتِکھ کٲنٛسہِ، اَکھ ہیوٚتُکھ ٲبی ترٛکھ۔ 57ہُک درٛاگ چھُ اوسمُت، 57ہُک درٛاگ، بہٕ چھُس تَمہِ دۄہ لۄکُٹ اوسمُت، پَتہٕ ٲسۍ مول مےٚ وَنان، پَتہٕ ٲسۍ دانٛد ژَپَن کھٮ۪وان یِم شُرۍ دانٛد پھٔلۍ۔ کیٛازِ تَمہِ دۄہ چھُ شیٖن پیوٚمُت دانٮ۪س پٮ۪ٹھ۔ تٔتھۍ منٛز ہیوٚت پَتہٕ توٚملہٕ پانٛژھ دِتُکھ کٲنٛسہِ، توٚملہٕ ترٛکھ دِتُکھ دۄیہِ لَٹہِ ترٛیٚیہِ لَٹہِ کٲنٛسہِ، دوٚپُس، "ہے، أسۍ کَرو یَتھ ڈوٗرِس، یہِ ہسا یہِ، یہِ گوٚو وۄنۍ سونُے ڈوٗر، أتھۍ پٮ۪ٹھ چھُ آمُت زٔمیٖن کھٮ۪نہٕ۔" مگر ییٚلہِ وۄنۍ أسۍ نِمو بَٹہٕ مالنہِ صٲب، تَمہِ ساتہٕ کوٗتاہ بَتہٕ درٛاگ آسہِ ہے؟ تَمہِ ساتہٕ کیٛاہ اوس نیران؟ أمۍ چھُ ٲسمٕژ، أہٕنٛز طریٖقہٕ چھُ اوسمُت، یہِ چھُ اوسمُت صُبحٲے رَنناوان بَتہٕ دیگ گَرِ، بٔڑ دیگ آسہِ ہے سُہ، تھاوان اوس ژُؤتِس پٮ۪ٹھ، یَپٲرۍ نیرُن اَژُن آسہِ ہے خلقَن۔ بیٚیہِ اوس اَتھ سۭتۍ گَریُک گُرُس، یُس سون میٖراث چھُ، خاص کر گامَس منٛز میٖراث اَکھ۔ پرٛٮ۪تھ کٲنٛسہِ ٲس گاو، پَتہٕ اوس سُہ گُرُس مَتھان، سُہ اوس چٮ۪وان، تھٔنۍ اوس نیران تَتھ۔ یِہوٚے گُرُسہٕ دیگا تہِ اوس تھاوان، بَتہٕ دیگ، بیٚیہِ اوس ہاکھ، سادٕ ہاکھ آسہِ ہے سُہ، مگر شفا یاب کوٗتاہ آسہِ ہے سُہ ہاکھ، وَیوُن کوٗتاہ آسہِ ہے سُہ ہاکھ۔ یُس اَپٲرۍ نیرِ ہے، سُہ اوس دۄہَس یہِ بَتہٕ کھٮ۪وان۔ اَتھ اوس نہٕ کانٛہہ پرٛژھِچ رنٛگہٕ نسل، کُس یی ہے، کُس نہٕ کھیٚیہِ، گُرُس تہِ اوس چٮ۪وان یَڈ بٔرِتھ۔ یہِ کوٗتاہ اوسمُت چھُ سخی تہٕ سخاوتَس چھُ تیوٗت درجہٕ بشیر صٲب، عبادتَس چھُنہٕ تیوٗت درجہٕ یوٗت سخاوتَس چھُ۔ کیٛازِ عٲبِد یُس چھُ، یہِ چھُ پننہِ خٲطرٕ عٲبِد۔ بیٚیہِ سٕنٛدِ بٲژ، اَمہِ منٛز ما تَرٮ۪س کانٛہہ پَرِ نٮ۪ماز، أہٕنٛز پننیو نٮ۪مازو منٛز تَرِ نہٕ بٲژَس پننِس تہِ تیوٗت کینٛہہ، ما تَرِ؟ مول اگر نٮ۪مٲزۍ چھُ، اَصٕل چھُ، نیٚچوِس واتہِ نہٕ کِہیٖنۍ تہِ نہٕ۔ نیٚچوٗ اگر چھُ، مگر ییٚلہِ سخاوت آسہِ، اَتھ منٛز چھُ جانوَرَن تہِ حِصہٕ، تِمَن تہِ چھُ پھٔلۍ نِوان۔ اَتھ منٛز چھُ گگرَن تہِ حِصہٕ، اَتھ منٛز چھُ چاروایَن تہِ حِصہٕ۔ ییٚلہِ وۄنۍ اِنسان اَمہِ منٛز فٲض یاب گژھِ، تَوَے ووٚنُکھ سخاوتَس چھُ پَر یا سخاوتَس ہا چھُ اعلیٰ۔ تہٕ اَتھ ییٚتٮ۪ن یہِ نٮ۪ماز تہِ آسہِ ہے پَران، باضٲبطہٕ عبادت تہِ آسہِ ہے کَران، حقوق اللہ، تَتٮ۪ن وٕچھ ژٕ سخاوت کِتھ پٲٹھۍ۔ خۄدایَس چھُ ناو، سُہ چھُ سخی، ارحم الراحمین چھُ، تٕہٕنٛز رحمت چھِ وسیع، سُہ چھُ رب العالمین۔ اَمہِ رب العالمینُک عکس اوس نا أمِس، یہِ تہِ اوس لۄکچہِ پایہِ پٲٹھۍ خلقن پالان اَتھ درٛاگَس منٛز۔ یہِ اوس أمِس بیٛاکھ صفت۔ تہٕ اللہ تعالیٰ ہَس منٛگو أسۍ تہِ۔ سخاوت چھَنہٕ وۄنۍ أسۍ دِمو بَتَے یوت، سخاوت چھِ اگر کَتھِ سۭتۍ کٲنٛسہِ آرام واتہِ، کُنہِ ساتہٕ گاڑِ کِراے آسہِ نہٕ کٲنٛسہِ، کُنہِ ساتہٕ تُلون کانٛہہ نَکھَس ہوٚتام، بور تُلوس ہوٚتام، اَصٕل کَتھ کَروس، اَتھٕ تھاووس پٮ۪ٹھ یتیٖمَس یا غریٖبَس، یا کُنہِ ساتہٕ پوٚز وَنو کُنہِ جایہِ، ییٚمہِ سۭتۍ أکِس مظلوٗمَس تَمہِ سۭتۍ حق واتہِ پَنُن۔ یہِ چھُنہ سخاوت؟ اَسہِ ما چھِ وۄنۍ رۄپیہِ تہٕ أسۍ بٲگراوو رۄپیہِ تہٕ یا بَتہٕ تھاوو وَتہِ پٮ۪ٹھ؟ وٕنکیٚس چھُنہٕ سُہ دٔلیٖل کینٛہہ، مگر سٲنۍ سخاوت یہِ أسۍ وٕنکیٚس کَران چھِ، تُہۍ تہٕ بہٕ یہِ پروگرام، یہِ تہِ چھُ سخاوتکُے اکھ جُز اکھ۔ تہٕ اللہ تعالیٰ دِیِن، اَسہِ چھَنہٕ رۄپیہِ کینٛہہ، اَسہِ چھِ، مگر أسۍ اگر یہِ قبوٗل گژھِ یہِ کَتھ باتھ پنٛنِس عوامَس سۭتۍ، پنٛنٮ۪ن بایَن سۭتۍ، یَتھ منٛز اَسہِ خۄدا دِیِن نجات کانٛہہ سۄ نیتھا چھَنہٕ کہِ أسۍ چھِ رَٹان اَتھ معاوضہٕ یا رَٹنٕچ نیت چھےٚ، یہِ چھِ محض کہِ اگر اَسہِ نِش یہِ معموٗلی کَتھ چھےٚ، أسۍ چھِ واتناوان یہِ عوامَس نِش، یہِ چھےٚ اَکہِ قٕسمٕچ سخاوت۔ یِتھ پٲٹھۍ زَن بَٹہٕ مالِنۍ کِس مشہوٗر سخاوت یہِ ہسا اوس شیخ داوٗد، بدلہٕ پیوٚو پَتہٕ ناو أمِس بَتہٕ مول، یعنی یہِ چھُ بَتہٕ بَب، یہِ ہسا اوس خلقن کھیٛاوان تہٕ چاوان۔ اگر اَسہِ تہِ یِم قدم، یِم گٲنٛٹہٕ، یِم ژِہۍ قبوٗل کَرِ اللہ تعالیٰ، یہِ تہِ یی سخاوتس منٛز۔ بیٚیہِ تَتھ سخاوتس منٛز یۄس پایدار سخاوت چھِ، یۄس پوشوٕنۍ سخاوت چھِ۔ تہٕ اللہ تعالیٰ کٔرِن اَسہِ أمِس بَٹہٕ مالِنہِ صٲب برکتہٕ اَسہِ تہِ اَتھ ثوابَس اُمیدوار۔ تہٕ بہرحال گوٚو زِراعت دٲری سۭتۍ اوس أمِس پَتہٕ بیٛاکھ اَکھ لَرِ لوٚر لۄکُٹ مۄکُٹ کاربار، سُہ گوٚو نوٗن اوس یہِ۔ پانَے اوس نَکھَس اَنان، پانَے اوس پَتہٕ یہِ ہسا یہِ لۄکٹہِ لیولہِ پٮ۪ٹھ کٕنان تہِ، تہٕ یہِ اوس أمِس دوٚیِم چیٖز۔ تہٕ بہرحال ناظریٖن، حقیٖقت چھےٚ کہِ ییٚتٮ۪تھ آیہِ یہِ کَتھ کہِ یہِ اوس بیٚکہِ، یُس وٕنکٮ۪ن بیٛاکھ مُلُک چھُ، بیٚیہِ کَم سڑکہٕ آسہٕ تَمہِ ساتہٕ، کَمو پہاڑو پیٚٹھۍ اوس یہِ گژھان۔ تہٕ گوٚو جسامت أہٕنٛز تہِ کیٛاہ آسہِ ہے۔ تہٕ حقیٖقت چھےٚ، ییٚلہِ أسۍ تہِ وٕنکٮ۪ن تہِ وٕچھان چھِ، یِم زَن اگر وٕنکٮ۪ن تہِ چھُ کانٛہہ بُزرگ، یُس 60، یعنی 90، 100 کُن چھُ، مےٚ اوس بَڑٕ ہیہَر بابہٕ نُرٕ حٲج، پَرسُے گُزریٛاو سُہ، سُہ اوس لگ بگ 110 اوس سُہ پانہٕ وَنان چھُس بہٕ، یَتھ تالوَس لَگہِ ہے سُہ۔ گوٚو جسامت ٲس یِمَن، وۄنۍ چھُ دۄہ کھۄتہٕ دۄہ نِکۍ اِنسان یِوان تہٕ گوٚو اَتٮ۪تھ تہِ چھِ وٕچھان کہِ اگر پانہٕ تہِ اَمہِ منٛز دونی ژونی زینان اوس، مگر اَتھ منٛز تہِ اوس أمِس کہِ لُکَن واتہِ آرام اَمہِ سۭتۍ۔ نوٗن اوس نَکھَس پٮ۪ٹھ اَنان، پانہٕ تہِ اوس زینان رۄپیہِ 10، مگر عوامَس اوس اَپٲرۍ تہِ واتان۔ بیٛاکھ دیُت کیٛاہ چھُ اُہُنٛد وٕنکٮ۪س تہِ، سُہ گوٚو یہِ کہِ ییٚلہِ اُہُنٛد وۄرُس چھُ آسان، زٕ ترٛےٚ دۄہ برونٛہہ چھُ ماز کھیوٚن تِم ترٛاوان۔ تہٕ ترٛٮ۪ن دۄہَن چھُ آسان وۄرُس تہٕ تِمَن ترٛٮ۪ن دۄہَن تہِ چھِنہٕ کھٮ۪وان کِہیٖنۍ، مگر زٕ ترٛےٚ دۄہ برونٛہہ چھِ ترٛاوان۔ گوٚو اَتھ ہفتَس چھِ تِم یہِ ہسا یہِ احترام کران۔ یُس از 400 ؤری تام، یعنی وٕنکٮ۪س گٔے اَتھ 400 ؤری، تہٕ یہِ چھُ وٕنکٮ۪س تہِ چلان۔ تہٕ اَمیُک معنی گوٚو نہٕ حرام چھُ ماز، یا تٔمۍ چھُ ووٚنمُت یہِ کھیٚزیو نہٕ، یہِ حرام۔ یہِ چھُ اوسمُت دراصل نفسٲنی خواہشات یِم ٲسمٕتۍ چھِ، ریٚشہِ، یِم ریٚشۍ طبقس سۭتۍ بابا طبقاتس سۭتۍ کٲشِرۍ اولیاء چھِ ٲسۍمٕتۍ، یِم چھِ نفس کُش ٲسۍمٕتۍ، یِم چھِ نفسس ماران ٲسۍمٕتۍ، یِمو چھُنہٕ زیادٕ لذاتن سۭتۍ کوٚرمُت کینٛہہ۔ یعنی یِمو چھِنہٕ زیادٕ تِم اصل چیٖز کھیٚمٕتۍ کینٛہہ، یِم زن نفسس بناون، یہِ ہسا یہِ مضبوٗط، نفس ٲسۍ یِم کمزور کران۔ امہِ لحاظ چھِ تِمو سادٕ پٲٹھۍ غذا کھیوٚمُت۔ یِم آسان یِہوٚے گُرُس چٮ۪وان، یِم آسان ژوٚٹ کھٮ۪وان، یِم آسان سادٕ ہاکھ کھٮ۪وان۔ یہِ اوس یِمن پنُن اکھ طریٖقہٕ، اوس نا؟ مگر یِمو چھُنہٕ ووٚنمُت کٲنٛسہِ، ژٕ تہِ کھیٚزِ ہاکھٕے یوت، تِم ناٹہِ پھوٚل کھیٚزِ نہٕ۔ یِہُنٛد یہِ طریٖقہٕ روٗد آز تام تہِ، انشاءاللہ روزِ تہِ قیامتس تام۔ وٕنکیٚس تہِ ییٚلہِ بٹہٕ مالیُن نِمو، بٹہٕ مالیُن چھُ مرکز وٕنکیٚس کشمیٖرُک۔ کیازِ سورُے چھُ توٚتی، منڈی چھےٚ، اَڈٕ چھُ، باقٕے چیٖز چھُ، بازر چھُ۔ وٕنکیٚس کۭتیاہ رٔیٖس چھِ تَتہِ خلق، مگر ییٚلہِ بٹہٕ مالنہِ صٲبُن وۄرُس پرتو پٮ۪وان چھُ، خواہ پتہٕ زامتُرِس آسہِ سال، دوستس آسہِ سال، یا بٔڑِس افسرس آسہِ سال، تٔمِس تہِ چھُ یِہوٚے سادٕ پٲٹھۍ غذا آسان۔ کُس؟ ٹھوٗل آسٮ۪س، ژامن آسٮ۪س، سبزی آسٮ۪س، بیٚیہِ آسٮ۪س اتھ منٛز خاص اکھ سیُن، یتھ گۄگجہِ ۂٹ ونان چھِ۔ گۄگجہِ ۂٹ آسہِ تٔمۍ زیادٕ استعمال کٔرمٕژ، تہٕ فی گرس چھِ گۄگجہِ ۂٹ گژھِ اکھ سیُن، گۄگجہِ آر حظ یُس گامس منٛز چھُ آسان۔ کانٛہہ چھُنہٕ اتھ ونان، ہے، بہٕ اوسو تۄہہِ آمُت سالس، وۄرسہٕ سالس، بہٕ اوسو تۄہہِ داماد، بہٕ اوسو تۄہہِ افسر، تۄہہِ اوسوٕ نہٕ کۄکُر مورمُتُے۔ تہٕ سُہ چھُ پانے لبیکا کران، خۄش گژھان، گوٚژھ تٔمِس تہِ چھُ یہِ تسلیٖم، یہِ سبزی، یہِ امہِ قٕسمُک سیُن۔ خاندارس تہِ چھُ یہِ تسلیٖم، چھا؟ مگر بٹہٕ مٲلۍ صٲبن چھُنہٕ یِمن ووٚنمُت، پتہٕ گژھن 500 ؤری، 600 ؤری تہٕ تُہۍ تہِ روٗزِو اتھ پٮ۪ٹھ۔ یہِ چھُ اثر امہِ عملہِ ہُنٛد، امہِ رٕژِ عملہِ ہُنٛد، یۄس تٔمۍ کٔرمٕژ چھےٚ، سیوٚد سادٕ زندگی، یتھ ریٚشوت ونان چھِ۔ تہٕ اتھ منٛز چھُ بیٛاکھ چیٖز، أمۍ کیٛاہ دیُت تیٚلہِ وٕنکیٚس؟ عام طور ییٚلہِ گامن منٛز وٕنکیٚس وۄرُس آسان چھُ، لگ بگ چھُ کانٛہہ گام چھُنہٕ سُہ ییٚتہِ نہٕ وۄرُس لوکل پٲٹھۍ آسان چھُ۔ تقریٖباً حظ چھُ بشیٖر صٲب، آز چھُ کھٮ۪ن چٮ۪نٕکۍ طریٖقہٕ الگ، برٛونٛہہ اوس الگ۔ ییٚلہِ بہٕ لۄکُٹ اوسُس، اَسہِ چھُ وۄرُس آسان، باب صٲبُن وۄرُس۔ أسۍ ٲسۍ گۄگجہِ پانٛژوُہ کھنٛڈ کڑان تَمہِ دۄہ کھٲو منٛز، سُہ منٛز آسان دۄبَس منٛز۔ پَتہٕ ٲسۍ بیٚچھِ گۄگجہِ نِکراوان۔ بَڑٕ ٲسۍ اَنان بَڑٕ ماز کِلوٗ زٕ ژور، رَلاوان ٲسۍ یِکوَٹہٕ، اَکُے دٮ۪گلاو ٲسۍ کَران۔ پانٛژھ شےٚ پٔژھۍ آسان، گَرِکۍ بٲژ تہِ، گۄگجہِ کھنٛجہِ جورا، بیٚیہِ ناٹہِ پھوٚلہ تہٕ مۄکلیو وۄرُس۔ بیٚیہِ ٲس پَتہٕ راتَس نُنہٕ ٹِٹھ چٮ۪وان۔ مگر وٕنکیُک یُس وۄرُس چھُ، سُہ چھُ نِشٲنۍ آسان۔ نِشٲنۍ سال ہیوٗ آسان۔ تِم سٲری سِنۍ چھِ آسان، یِم زَن نِشٲنی خانٛدرَس، مہراز سالَس چھِ آسان۔ مگر ییٚلہِ أسۍ نِمو بَٹہٕ مالیُن یا باقٕے جایَن تہِ چھِ یِتھ پٲٹھۍ نہٕ یِم سادٕ چیٖز کُنہِ کُنہِ، تَتھ منٛز چھُ اَشمُقام تہِ، تَتھ منٛز چھُ واریاہَن گامَن۔ یِم کوٗتاہ چھِ، یِمو کوٗتاہ دیُت اَتھ پنٛنِس علاقَس، یَتھ یہِ وۄرُس یِوان چھُ مَناونہٕ، یِمَن چھِنہٕ کانٛہہ سختی یِوان۔ یِمن چھِ ٹھُلہٕ درجن جورا اَنان، ژامنہِ کِلوٗ جورا اَنان، نَدٕرۍ گیڈا اَنان، دالہِ ہنا اَنان، بیٚیہِ یِہوٚے گۄگجہِ ہنا اَنان۔ یِہُنٛد وۄرُس گۄبہِ نہٕ کینٛہہ۔ اگر یِمن 10، 20 پٔژھۍ تہِ یِن، تہٕ گۄبہِ نہٕ کینٛہہ۔ اگر یِمن جایَن ماز استعمال گژھان چھُ، مثلاً چھُنہ، تِمن جایَن اگر زٕ پٔژھۍ ہُرن، تیٚلہِ چھُ ہُران یِتھ پٲٹھۍ نِشانہِ منٛز یا مہراز سالہٕ وِزِ اکھ پوٚژھ ہُرِ، تہٕ تیٚلہِ چھُ گژھان یِہوٚے تھوڑا، خۄداے دِنۍ نجات، گژھان چھُ یِہوٚے پریشٲنی پہم۔ یہِ چھُنہ دیُت اتھ بٹہٕ مالنِس، اتھ سٲرسٕے پرگنس، أمِس ؤلی کٲمِل سُنٛد کہِ یِتھِس نتہٕ لگہِ بٹہٕ مالنہِ ییٚلہِ وۄرُس نِمو، تِمن لگن 50، 50، 30، 30 ساس اتھ وۄرسہٕ ڈنگس۔ مگر تِمن تہِ آسن یِمے سادٕ پٲٹھۍ کینٛہہ ہتھٕے رۄپیہِ لگان، کانٛہہ یہِ ہسا یہِ پریشٲنی آسہِ نہٕ۔ بیٛاکھ چیٖز چھُ اتھ منٛز کہِ اتھ کُس طاقت چھُ پٔتۍ کِنۍ، چھُنہ غٲبی طاقت کہِ أمِس رئیٖسس چھُ دپان، ماز مہ اَن کِہیٖنۍ، آز کھےٚ سادٕ۔ یہِ چھُ اتھ پٮ۪ٹھ تسلیٖم کٔرِتھ، یہِ چھُ مانان یہِ۔ وۄنۍ یُس کانٛہہ انسان مانان چھُنہٕ، اولیاہن ہٕنٛدِس دربارس چھُنہٕ گژھان، چھِنہ أڑۍ تِم تہِ وۄنۍ۔ مگر اتٮ۪ن چھِ تِم تہِ اتھ پٮ۪ٹھ عمل کران، سبزی کھٮ۪نس پٮ۪ٹھ چھِ تِم تہِ عمل کران۔ تِم چھِ کھۄژان۔ اگر اکہِ طرفہٕ اورٕ یورٕ ونان چھِ، بیٚیہِ طرفہٕ چھِ کھۄژان، نا، سٲنۍ پرٛٲنۍ تہِ ٲسۍ یہِ استعمال کران۔ اَسہِ حظ چھُ بوٗزمُت پرٛانٮ۪ن نِش، اگر نہٕ اتھ پٮ۪ٹھ عمل کٔرِو، تیٚلہِ گژھیو کینٛہہ نتہٕ کینٛہہ۔ یہِ چھُ تِمن وہم اکھ۔ گوٚو ہُتھ پٲٹھۍ یا یِتھ پٲٹھۍ، تِمن چھُ پٮ۪وان مانُن کہِ یہِ چھُ کُس تام ہستی، کُس تام بُزرگ ہستی، ییٚتٮ۪ن اَسہِ تہِ پیٚیہِ آز یِمن دۄن ترٛٮ۪ن دۄہن یہِ سبزی کھیٚنۍ۔ تہٕ یہِ کر وسہِ یہِ حق نکھٕ أمِس ؤلی کٲمِلس، اتھ سٲرسٕے بٹہٕ مالنِس، یِم یہِ وۄرسہٕ کِس احاطس منٛز یِوان چھِ، کہِ یہِ ہسا یہِ سادگی تھٲونکھ برابر، تاکہِ تِم چھِنہٕ قرضس تل پھسان۔ امیٖرٕے یٲتۍ ما چھِ لوٗکھ؟ غریٖبس ٲسۍ یِم رۄپیَس 20,000، 25,000، 10,000 اَننہِ قرضہٕ۔ تہٕ یہِ تہِ چھُ اکھ دیُت اکھ أمِس ؤلی کٲمِلس۔ حضرت، بیٛاکھ کتھ آیہِ ییٚتٮ۪تھ، یۄس زن اہم کتھ چھِ حقیٖقتاً، مولانا صٲبن کوٚڑ اتھ واش۔ سۄ گٔیہِ کہِ اکھ بچاو اکھ کِتھ پٲٹھۍ چھُ، آز برونٛہہ 400 ؤری آو أمِس خیال۔ تہٕ اگر أمۍ پانہٕ کٔرۍ یِم لذات ترک، مگر اکھ اثر اکھ کِتھ پٲٹھۍ روٗد اَسہِ۔ وٕنکٮ۪ن چھِ أسۍ کھۄژان، أسۍ تہِ ژاے أکِس گرس منٛز، تِمو تہِ ووٚن، اَسہِ حظ چھُ گۄگجہِ ۂٹ سیُن تہٕ بیٚیہِ چھُ نوٚم دال وغیرہ چھِ سیُن۔ زور کَرٮ۪کھ، تُہۍ کھیٚیِو بَتہٕ تہِ۔ بہرحال، وٕچھُن چھُ کہِ وٕنکٮ۪ن تہِ چھِ یِم، نَتہٕ اگر ماز اَنہِ کانٛہہ، ماریا کانٛہہ، ماریا کانٛہہ؟ یا بَٹہٕ مالوٗ صٲب یِیا اَستان منٛز نیٖرِتھ تہٕ لیٚجَن کَرِ ہا تلٲشی۔ مگر یِہوٚے چھُ وٕچھُن کہِ أکِس اولیاء سُنٛد اثر، أہنٛدِ عملہِ ہُنٛد اثر۔ یہِ کوٗتاہ چھُ تیٚلہِ وٕنکیٚس تہِ زِندٕ، زن چھُ یہِ فی گرس کِچنس منٛز وٕچھان، یِمو کیٛاہ روٚن، یِمو کیٛاہ روٚن۔ یہِ چھُنہ حیٲتی ہُنٛد بوٚڑ بارٕ نِشان، أسۍ زن چھِنہٕ اوکُن گژھان۔ أسۍ چھِ یہِ کران کہِ بٹہٕ مالنہِ صٲبَس دۄہ نہ چھُنہٕ رَنُن ماز کینٛہہ، أسۍ چھِ یُتُے یوت سَنان۔ مگر ییٚلہِ سَنو بٹہٕ مالنہِ صٲبَس گٔے آز برونٛہہ 400 ؤری، سُہ کَس چھُ گژھان آنٛگنَس منٛز یہِ نہ ماز رَنان؟ سُہ کَس چھُ لیٚجَن کران تلٲشی؟ آٹومیٹِکلی چھُ اکھ روب بیٚہوان۔ أکِس مولوی گرس تہِ، أکِس منسٹر گرس تہِ چھُ اتھ منٛز یُس آسہِ، أکِس کٲنٛسہِ تہِ انسانس اکھ روب اکھ چھُ، اکھ ہٲبتھ اکھ چھُ أمِس پٔتۍ کِنۍ۔ اگر ہا بہٕ یہِ کرٕ نہٕ، اتھ پٮ۪ٹھ عمل کرٕ نہٕ، خبر چھا کینٛہہ ما گژھِ مےٚ۔ تہٕ نتیٖجہٕ چھُ نیران، یہِ چھُنہ حیات، یہِ چھُنہ حیاتیُک اکھ اہم۔ اگر گورمنٹ تہِ گرٕ پتہٕ گرٕ کُنہِ جایہِ چھُ پھیران، یہِ تِہُنٛد مانان چھُنہٕ، پُلیٖس ہُنٛد مانان چھُنہٕ، ملٹری ہُنٛد مانان چھُنہٕ، زِٹھٮ۪ن ہُنٛد مانان چھُنہٕ، مگر کۄس طاقت چھُ أمِس ولی کٲمِل سُنٛد وٕنکیٚس تہِ؟ تہٕ بٔڑِس گرس تہِ چھُ پٮ۪وان اتھ سبزی نِش رجوع کرُن، چھُنہ؟ یہِ چھُ بوٚڑ بارٕ دیُت۔ مےٚ باسان، اسہِ پزِ یِمن چیٖزن پٮ۪ٹھ سنُن، تہٕ اتہِ چھُ حیٲتی ہُنٛد اکھ اہم۔ زن چھُ بٹہٕ مالہِ صٲب گرٕ گرٕ تلٲشی کران، یِمو ما روٚن کۄکر پوٗت، کٲنٛسہِ ما روٚن ناٹہِ پھوٚل۔ چھا؟ تہٕ اللہ تعالیٰ دِیِن اسہِ یِمن چیٖزن پٮ۪ٹھ سنُن۔ تہٕ پتھ روٗز وۄنۍ بٹہٕ مالہِ صٲبنہِ کرامات۔ تٔمِس چھِ کشف کرامات آسمٕژ، بجہِ بجہِ کرامات، یتھ أسۍ وٕنکیٚس ہٮ۪کو نہٕ، کیازِ یہِ چھُ زیوٗٹھ قصہٕ آسان، اسہِ چھُ اشارن پٮ۪ٹھ ونُن۔ تہٕ اکھ واقعہ ونو أسۍ ییٚتٮ۪تھ، یُس اکھ اہم واقعہ چھُ۔ أمِس حظ اوس بشیر صٲب اکھ طٲلبِ خاص اکھ، تہٕ پتہٕ اوس یہِ أہنٛدسٕے لنگرس منٛز آسان راتس دۄہس۔ تہٕ چِلَے کلان چھُ کشمیٖرُک چِلَے کلان، بیٚیہِ 400 ؤری برونٛہہ چِلَے کلان۔ وٕنکیٚس تہِ ییٚلہِ چِلَے کلان چھُ، اثر چھُ سٲرسٕے۔ نلکہٕ چھِ پھٹان، آب چھُ گژھان بنٛد، کۄلہٕ چھِ ہۄکھان، نَیہِ نیٖر چھِ ہۄکھان، چھِ حظ؟ دروازٕ دارِ چھِ یِوان بنٛد کرنہٕ، حمام چھِ یِوان گرن گرن منٛز ترٛاونہٕ، بُخارِ چھِ یِوان ترٛاونہٕ، اے سی وے سی چھِ یِوان استعمال کرنہٕ، کانٛگرِ چھِ یِوان استعمال کرنہٕ۔ تَمہِ ساتُک ییٚلہِ یہِ چِلَے کلان اوس، یِم چیٖز ٲسۍ نہٕ کِہیٖنۍ، ما ٲسۍ کِہیٖنۍ۔ تہٕ آب اوس لگان۔ تہٕ دَپان، یہِ مُریٖد، أمِس پیوٚو روتلہِ، ٲسۍ یِم وۄتھان، یہِ گوٚو سرٛان کرنہِ۔ أمِس اوس سرٛان ضروٗری کرُن، یہِ ہسا یہِ پیوٚوُس۔ تہٕ یہِ گوٚو، چھژٕ کۄل چھُ اَتٮ۪تھ، بوٚڑ بارٕ کۄل۔ تہٕ دَپان، یہِ گوٚو روتلہِ یوٚتَتھ، اَتھ اوس مُہل گوٚمُت شُشتٕر۔ أمۍ پھُٹروو یہِ تہٕ أمۍ کوٚر سرٛان۔ نٲلۍ کیٛاہ آسہِ ہے أمِس؟ پھٮ۪رن برونٛٹھ، بیٚیہِ یَزار، بیٚیہِ کیٛاہ آسہِ ہے؟ چِلَے کلان ییٚلہِ أمۍ نٔنِس آسمانَس تَل پَتہٕ تَمہِ ماینَسَس کِس حِسابَس آبہٕ سۭتۍ سرٛان کوٚر۔ تہٕ یہِ شُٹھیو، یہِ شُٹھیو، یہِ شُٹھیو تہٕ یہِ پیوٚو۔ تہٕ یہِ حظ چھُ خاصہٕ نیٖم مۄردٕ اوس گوٚمُت یا پوٗرٕ مۄردٕ اوس گوٚمُت۔ ہٮ۪س پٮ۪س نہٕ کُنہِ تہِ، یہِ چھُ موٚمُت مثلاً۔ سحرس بٲگۍ ووٚتھ پیٖر تہِ أتھۍ کۄلہِ پٮ۪ٹھ بُتھ چھلنہِ۔ أمۍ وُچھ اَتہِ یہِ چھُ گوٚمُت۔ دوٚپُن، یہِ چھُ سُلے ووٚتھمُت تہٕ أمِس کیٛاہ، یہِ چھُ وَنان أمِس وۄنۍ، یہِ چھُنہ مۄردٕ؟ دوٚپُس، ہتا ژےٚ، اَسہِ نہ چھُنہٕ شرحن یہِ ووٚنمُت، اگر ژےٚ طاقت اوسُے نہٕ یہِ بُتھ چھلنَس تُلنہِ آبہٕ سۭتۍ، ژٕ کٔرۍ زِ تیمم۔ ہُہ ما وَنہِ اورٕ کِہیٖنۍ، یہِ چھُنہ موٚمُت، مگر یہِ چھُ وَنان پٲنۍ پانَس سۭتۍ، ییٚمِس کٔمۍ سا ووٚن یہِ ہسا یہِ تُلنہِ آبہٕ سۭتۍ سرٛان کَرُن؟ اگر یہِ تیممٕے کَرِ ہے، کیٛازِ تیمم چھُ تھوٚومُت اللہ تعالیٰ ہن قرآنِ مجیدس منٛز، یہِ چھِ سہوٗلیت۔ تہٕ پتہٕ دوٚپُن، أمۍ چھُ کوٚرمُت غلط۔ دَپان حظ بشیٖر صٲب، یہِ گوٚو زِندٕ، یہِ پوٚک نہٕ کِہیٖنۍ۔ أمۍ وۄنۍ کَتھا۔ تہٕ ہُمۍ چھوٚل بُتھا، ہُہ آو۔ ییٚلہِ ہُہ ووت، یہِ ہسا یہِ بابا داوٗد پنُن گرٕ لنگر خانس منٛز تہٕ ژاو پننِس عبادت گرس منٛز۔ دَپان ہُہ اوس آلریڈی ووتمُت۔ ووتمُت گۄڈے۔ پتہٕ ییٚلہِ أمِس کُن نظر ترٛٲوٕن، زن چھُ أمۍ حمامس منٛز سرٛان کوٚرمُت، أمِس چھُ عرق وسان۔ گوٚو، ییٚلہِ اتھ واقعس أسۍ سنو، أمۍ ووٚن نہٕ قم بإذن اللہ، نہ ووٚنُن قم بإذنی، یُس زن حضرت عیسیٰ علیٰ نبینا علیہ السلام۔ أمۍ ووٚن نہٕ أمِس زِندٕ تہِ گژھ کِہیٖنۍ۔ أمۍ پوٚر نہٕ کانٛہہ سوٗرٕ أمِس تہٕ نہ ووٚنُن یہِ گٔژھِنۍ زِندٕ۔ أمۍ ووٚن محض، ہے، یہِ اوس نہٕ ژےٚ، یہِ نہ اوسُے نہٕ ژےٚ کرُن۔ ژےٚ کیٛاہ گوٚے، ژےٚ مورُتھ پنُن پان؟ تیمم کٔرِتھ۔ ژٕ وٕچھ اتھ کتھِ کوٗتاہ اثر چھُ۔ أمۍ کِتھ پٲٹھۍ، خۄدایَن کِتھ پٲٹھۍ کوٚر اَتھ کَتھِ اثر؟ اَکھ مُردٕ اِنسان کوٚرُن زِندٕ۔ یہِ چھُ اکھ واقعہ أمِس۔ ییٚمہِ ساتہٕ وۄنۍ أہنٛدٮ۪ن وُمرِ ہٕنٛدٮ۪ن واقعاتن وٕچھو، تیٚلہِ لگہِ نا اَتھ ٹایم۔ تہٕ بہرحال، اَمہِ پتہٕ چھُ یہِ ییٚمہِ دُنیا نیران۔ یہِ چھُ نیران 1077 ہِجری۔ تہٕ وُنیُک تام چھِ 377 ؤری تام اَتھ گژھان۔ دَپان حض، یہِ بَڑیو پننِسٕے کمرس منٛز، أتھۍ پارِ منٛز۔ أتھۍ منٛز کوٚرُکھ دفن۔ یِہوٚے چھُ بٹہٕ مالیُن آستان وٕنکیٚس۔ پتہٕ بنوو یہِ آستان۔ أتی اوسمُت چھُ یہِ بسان۔ أتھۍ چھُ ٲسمُت ناو درٛٲڑیال۔ درٛٲڑیال۔ درٛٲڑیال تَمہِ ساتہٕ گرٕ زٕ ژور تہٕ سُہ گوٚو ختمٕے ناوٕے۔ اَتھ بنیو پتہٕ، اَتھ گامَس پتہٕ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ بنیو یہِ پتہٕ بٹہٕ مالیُن بنیو، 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 بنیو۔ وٕنکیٚس چھِ یہِ کانسٹچُوَنسی، وٕنکیٚس چھُ یہِ شہر، وٕنکیٚس چھُ یہِ کشمیٖرُک مرکز، چھا؟ تہٕ اَتھ بنیو بتہٕ مول ناو، أمِس تھووُکھ بٹہٕ مول۔ اَتھ أہنٛدسٕے ناوَس پٮ۪ٹھ چھُ یہِ شہر، یہِ علاقہٕ بٹہٕ مول۔ تہٕ ٹی چھُ یہِ بتہٕ مول، پتہٕ بنیو ٹی تہٕ ٹی، یہِ چھِ آواز کُنی، وَنان چھِ وۄنۍ بٹہٕ مالوٗ۔ بٹہٕ مالوٗ چھُ وۄنۍ سرکٲرۍ کاغذن منٛز، نہ کہِ درٛٲڑیال۔ گوٚو، اُہُنٛد ناو کِتھ پٲٹھۍ چھُ زِندٕ؟ بٹہٕ مول ییٚلہِ دۄہس کۭتیاہ لٹہِ آسہِ یِوان وننہٕ، بٹہٕ مالیُن گژھو، بٹہٕ مول، بٹہٕ مول، لچھِ لٹہِ، شُمارٕے چھُنہٕ کینٛہہ۔ فی گوٚو، یہِ بنیو وِرُد اکھ۔ أمۍ سُنٛد بنیو وِرُد اکھ۔ یِتھ پٲٹھۍ زن درگاہِ عٲلی چھُ۔ درگاہ تہِ چھُ ناو رسوٗلِ خۄداے سٕنٛدِس مویہِ شریٖفس پٮ۪ٹھ بنیو۔ نتہٕ چھُ سُہ باغِ علی مردان خان۔ سُہ اوس اکھ، یہِ ہسا یہِ، جان رئیٖس اکھ اِنسان، تٔمۍ اوس تتٮ۪ن باغ بنوومُت۔ گوٚو یِمن ؤلی ریٖشی سُنٛد نِمو أسۍ۔ سُہ چھُ جنگل۔ جنگلس منٛز۔ مگر بابا ریٖشی ہسا گژھو، ریٖشی صٲبُن گژھو۔ یہِ ناو چھُنہ بنان پتہٕ بحیثیت وظیفہٕ۔ یِتھ پٲٹھۍ اَسہِ چھُ حُکُم فی ٹایم ٲسۍزیو کران بسم اللہ، رٕژ کٲم کرٕنۍ چھُنہ؟ کران ما چھِ أسۍ؟ مگر نتہٕ چھُ حُکُم تہٕ کینٛہہ چھِ کران تہِ۔ زن تہِ چھِ أسۍ یِہوٚے وظیفہٕ پران، بسم اللہ، ریٖشی صٲبُن، ریٖشی صٲبُن، بٹہٕ مالیُن، بٹہٕ مالیُن، یہِ چھُ بنان پتہٕ وظیفہٕ اکھ۔ اَمہِ سۭتۍ چھُنہ یہِ ناو زِندٕ، یہِ چھُنہ زِندٕ۔ تہٕ پتہٕ حض ییٚمہِ ساتہٕ وۄنۍ یہِ درٛاو ییٚمہِ دُنیا تہٕ بنیو وارٕ وارٕ، وارٕ وارٕ یِہوٚے چھےٚ درگاہہِ حضرت شیخ بابا داوٗد رحمتہ اللہ علیہ المعروف بٹہٕ مالوٗ صٲب۔ تہٕ ییٚلہِ یہِ درٛاو 1070 ہِجری منٛز، دَپان اُہُنٛد اکھ خاص مُلا حسن اوس تٔمِس ناو، أمۍ دوٚپ، بہٕ وٕچھٕ ہا، بہٕ کَڑٕ ہا ابجدی حسابہٕ أمِس کیٛاہ نیرِ وفات نامہٕ، یعنی وفاتُک تٲریٖخ۔ دَپان أمِس اوس نہٕ یِوان کِہیٖنۍ، یہِ 1070 کَتٮ۪تھ نیرِ مےٚ، یعنی کَم حرف رَلاوٕ بہٕ، کُس لفظ بَنہِ اَتھ، یہِ ہسا یہِ، یومِ وفات۔ دوٚپُن، یہِ گوٚو 5-10 دۄہَن أتھۍ تہٕ راتَس چھُ سونٛچان۔ خوابَس منٛز آو أمِس یِہوٚے پیٖر بابا داوٗد۔ دوٚپنَس، ژٕ کیٛازِ آسان پریشان؟ دوٚپنَس، بہٕ حض چھُس دَپان، بہٕ کَڑٕ ہا تُہُنٛد وفات نامہٕ ابجدی حسابہٕ۔ مےٚ نہ حض چھُنہٕ سَمان لفظٕے کانٛہہ۔ دوٚپنَس، ٲن تہٕ گان۔ أمۍ ووٚن نہٕ لفظ تہِ کِہیٖنۍ، أمۍ ووٚن حرف زٕ، ٲن تہٕ گان، بیٚیہِ چھِ یِم یِکوَٹہٕ یِم لفظ۔ گۄڈٕ چھُ ٲن، پَتہٕ چھُ گان۔ ییٚلہِ ٲنَس تہٕ گٲنَس أسۍ ابجدی حساب کَڑو، یہِ چھُ بَنان 1070۔ گٲنَس چھُ قۭمَتھ 1000، ٲنَس چھُ قۭمَتھ 70، گوٚو نا 1070۔ یہِ کیٛاہ دٔلیٖلہ چھِ بشیٖر صٲب؟ خوابَس منٛز دیُت أمِس، ہُمِس، ہُہ اوس مُلا حسن خوشنویٖس اوس سُہ، سُہ اوس زِندٕ، عٲلِم، مُریٖد۔ تٔمِس آو نہٕ زِندگی، یعنی پننہِ حیٲتی منٛز یہِ کُس حرف چھُ۔ ہُمۍ دیُت أمِس خوابَس منٛز ٲن تہٕ گان۔ یہِ چھُنہ زِندٕ، یہِ چھُنہ حیات۔ تہٕ اِنشاء اللہ رحمان، یِتھٮ۪ن ؤلی کٲملَن سٕنٛز ییٚلہِ بشیٖر صٲب ذِکِر گژھِ وارٕ وارٕ، وارٕ وارٕ، وارٕ، أتی یُس یہِ نونِحال بود چھُ، یِمن اورُک یورُک وننہٕ چھُ یِوان، یِمن بدل کیٛاہ تام وننہٕ چھُ یِوان، تِمن چھُنہٕ کانٛہہ خطا، کیٛازِ تِمن یوکُن نِیَکھ تہٕ گٔے اُکنُے، تِمن چھُنہٕ پتہٕ یورُک وٮ۪ژان کِہیٖنۍ۔ مگر ییٚلہِ اَمہِ قٕسمُک اوپ ژوپ یی تِمن وننہٕ، یِمن اولیاء کٲملن ہُنٛد بجر، یِہُنٛد تھزر، یِہٕنٛز تعلیٖم، یِہٕنٛز پرہیزگٲری، مےٚ باسان ہدایت گژھِ، واریاہن گژھِ ہدایت، واریاہ پھیرن اورٕ۔ تہٕ یہِ چھُ تَمی حساب یہِ أسۍ باوَتھ کران پننٮ۪ن باین، پننٮ۪ن، یہِ ہسا یہِ، بچن نِش، پننٮ۪ن بُزرگن نِش، پننٮ۪ن نۄشن کورٮ۪ن نِش، تاکہِ ذہنس منٛز روزِ یہِ ؤلی کٲمِل کیٛاہ چھُ، یہِ بُزرگانِ دیٖن کیٛاہ چھُ، یِمن نِش گژھُن کیٛاہ چھُ، یِہنٛدٮ۪ن آنٛگنن منٛز کِتھ پٲٹھۍ ٲسۍ پرٛٲنۍ گژھان، اَسہِ تہِ کوٗتاہ احترام پزِ یِہُنٛد کرُن، تہٕ یِہنٛدٮ۪ن آنٛگنن منٛز کِتھ پٲٹھۍ چھِ سارنٕے مُشکِلاتن سہل، تہٕ اَسہِ تہِ کٔرِن اللہ تعالیٰ حلِ مُشکِلات بپاسِ رسوٗلِ خۄدا۔ السلام علیکم۔ حضرت، یِم ٲسۍ کینٛہہ مۄختصر کلمات از دہنِ مولانا شیخ عبدالغنی بٹ صٲب، تہٕ یُس زن اَسہِ اچانکٕے، مےٚ سٹارٹس ووٚن، اچانکٕے گوٚو اَسہِ یہِ پروگرام کہِ أسۍ دِمو اوکُن نظر، أسۍ گژھو اَتھ دربارس منٛز۔ تہٕ اکھ کتھ یۄس زن واقعی ییٚتٮ۪تھ تہِ آیہِ تہٕ ژھوٚٹِس منٛز اگر أسۍ وَنو اکھ کتھ، سۄ گٔیہِ کہِ از برونٛہہ 400 ؤری، کانٛہہ چھُ از برونٛہہ 700 ؤری، کانٛہہ چھُ از برونٛہہ 600 ؤری۔ یِتھَے پٲٹھۍ چھُ بَٹہٕ مالوٗ کٔر اَسہِ کَتھ، خانہٕ صٲب چھُ، خانہٕ صٲب بُزرگہٕ سٕنٛدِس، ریٖشی صٲبُن وٕنکٮ۪ن تہِ چھِ گژھان تہٕ بٔستی چھَنہٕ تَتھ نَکھٕ کِہیٖنۍ۔ أکِس جنٛگلَس منٛز چھُ، مگر کُس چیٖز چھُ اَسہِ اوکُن کھِچاو کران؟ اگر سۄ دِلہٕ، شۄدِ منہٕ 2 مِنٹَن ذہنَس منٛز سونٛچو، مےٚ باسان سٲرٕے کدوٗریت گژھِ دوٗر، اِنشاء اللہ الرحمن۔ تہٕ بہرحال، بیٚیہِ تہِ کَرو یِتھنٕے پروگرامَن منٛز تۄہہِ سۭتۍ مُلاقات، تہٕ وٕنکٮ۪ن دِیِو اَسہِ اِجازت۔ السلام علیکم۔